بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ کتھ باتھ ؤلِو دِلٕکۍ حال باوو۔ امیُک ترٛیٚیِم سیشن گوٚو آز اختتام۔ تہٕ الحمدللہ یِمو عزیزو اسہِ شرف ملاقات بخش، تِم آے یور۔ مختلف موضوعاتن پٮ۪ٹھ گٔے کتھ۔ تہٕ ساروی کھۄتہٕ خوٗبصوٗرت پہلو یُس ییٚمۍ انِشیٹِون نیوٗ، سُہ چھُ یہِ کہِ درد مند جوان یِم یتھ سیشنس منٛز یِوان چھِ، یِمن اکھ درد نسبت بہ سوسایٹی چھِ، تہٕ یہِ سماجس منٛز وٕنکیٚس گژھان چھُ، تتھ متعلق یہِ تِمن راے چھِ یا یہِ تِہنٛدِس دِلس منٛز گُزران چھُ یا یہِ تِم یژھان چھِ یِم چیٖز گژھن سُدرٕنۍ، تِمن ہُنٛد اکھ جان تعداد چھُ یتھ سیشنس منٛز یِوان۔ تہٕ آز تہِ آے یِتھے کٔنۍ مختلف موضوعاتن پٮ۪ٹھ گٔے کتھ، خصوٗصاً سوشل مسٲیلن پٮ۪ٹھ، سمٲجی مسٲیلن پٮ۪ٹھ گٔے کتھ، تہٕ یِم سمٲجی مسٲیل کِتھ کٔنۍ چھِ أکِس انڈیویجول لایفہِ پٮ۪ٹھ اثر تراوان، تہٕ کِتھ کٔنۍ چھُ اکھ سماج یُس نہٕ صحیح طریٖقس منٛز بنیومُت چھُ یا صحیح طریٖقس منٛز کٲم کران چھُ، کِتھ کٔنۍ چھُ یہِ أکِس جوانس پننہِ نِش دوٗر کٔرِتھ تہٕ ڈپریشن کِس أکِس ماحولس منٛز نِوان، تہٕ اتھ منٛز یہِ سماجس منٛز وٕنکیٚس اسہِ گژھان چھُ، یہِ کوٗتاہ دخل انداز چھُ، یِمن موضوعاتن پٮ۪ٹھ تہِ گٔے آز کتھ۔ بہٕ چھُس شُکر گُزار تِمن ہُنٛد، یِم آے، یِمو پنٕنۍ راز بٲے، یِمو پنٕنۍ دِلٕکۍ حال بٲے۔ سٮ۪ٹھٕے تِہُنٛد شُکر گُزار کہِ تِمو زونُس بہٕ امانت دار یِمن چیٖزن ہُنٛد تہٕ مےٚ سۭتۍ کوٚرُکھ یہِ شیئر۔ انشاءاللہ یِم کتھ باتھ روزِ بیٚیہِ تہِ جٲری، امہِ سلسلہٕ روزن آیندٕ تہِ، تہٕ یِم عزیزان یِم رجسٹریشن کران چھِ یا یِمو کٔرمٕژ چھِ، تِم یِن تہٕ أسۍ بوزو وژھِ وٲنجہِ تِہنٛدِ دِلُک حال۔ والسلام علیکم ورحمۃ اللہ۔